ہفتس منٛز پٔرِو اکہِ لٹہِ۔ اگر نہٕ ہفتس منٛز ہیٚکِو پٔرِتھ تہٕ رٮ۪تس منٛز پٔرِو اکہِ لٹہِ۔ اگر نہٕ رٮ۪تس منٛز ہیٚکِو پٔرِتھ تہٕ ؤریس منٛز پٔرِو اکہِ لٹہِ۔ اگر نہٕ ؤریس منٛز ہیٚکِو پٔرِتھ تہٕ کم سے کم پٔرۍزیو وُمرِ منٛز ضروٗر اکہِ لٹہِ۔ اَسہِ چھُ رٮ۪تس ؤریس منٛز یہِ موقعہٕ یِوان۔ نبی پاکو فرمو پننِس پیٚترس یہِ، فرموو، یہِ چھِ تیٖژاہ بٔڑ عبادت، تیٖژاہ بٔڑ عبادت، ژٕ ہیٚککھ نہٕ گُمان تہِ کٔرِتھ۔ تہٕ یِم چھِ ژور رکٲژ، یِم تہِ ہاوٕ بہٕ تۄہہِ۔ مزید پٔرۍزیو امہِ علاوٕ تہِ نفل۔ تۄہہِ بوٗزوٕ نا وٕنۍ وعظس منٛز دۄن رکٲژن کوٗتاہ ثواب چھُ؟ 400 ؤرین عبادت بنی اسرائیل چھِ۔ تہٕ نفل تہِ پرو، قرآن شریفٕچ تلاوت تہِ کرو۔ یُس زن یہِ صلاۃ التسبیح چھُ، امیُک طریٖقہٕ چھُ حضرت یہِ، ییٚمہِ ساتہٕ انسان اللہ اکبر کرِ، کیٛاہ کرِ؟ اللہ اکبر پتہٕ چھُ پرٕنۍ کُنٛز، پتہٕ کیٛاہ چھُس کرُن؟ کلمہ تمجید چھُ پرُن، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ۔ کٔژِ لٹہِ چھُس پرُن؟ 15 لٹہِ۔ گۄڈٕنِکہِ لٹہِ چھُ کٔژِ لٹہِ پرُن؟ یہِ گژھِ أکِس رکٲژ منٛز گژھِ 75 یُن۔ کوٗتاہ؟ أکِس رکٲژ منٛز گژھِ 75 یُن۔ ژورن رکٲژن منٛز کوٗتاہ گوٚو سُہ؟ 300۔ گوٚو نا؟ 15 لٹہِ۔ پتہٕ پرِ سوٗرٕ، الحمد شریف سوٗرٕ، پتہٕ وسہِ رُکوَس۔ کوٚت وسہِ؟ رُکوَس وسہِ۔ رُکوٕچ تسبیح ییٚلہِ پرِ، پتہٕ پرِ، نہ حض، گۄڈٕ مۄکلایہِ سوٗرٕ پٔرِتھ۔ سوٗرٕ ییٚلہِ مۄکلایہِ نا پٔرِتھ، رُکوٗع برونٛٹھٕے، پرِ کٔژِ لٹہِ بیٚیہِ؟ 10 لٹہِ۔ کٔژِ لٹہِ پرِ؟ 10 لٹہِ۔ پتہٕ ییٚلہِ رُکوَس وسہِ، پرِ گۄڈٕ رُکوٕچ تسبیح، سبحان ربی الاعلیٰ عظیم ترٛیٚیہِ لٹہِ، پتہٕ پرِ اتھ منٛز 10 لٹہِ۔ کٔژِ لٹہِ پرِ؟ کٔژ گٔے؟ 35۔ 35 گٔیا؟ پتہٕ وتھِ بیٚیہِ رُکوٗع منٛز تھوٚد۔ چھُنہ یِتھ کٲٹھۍ روزان؟ امہِ ساتہٕ پرِ 10 لٹہِ۔ کٔژ گٔے؟ ؤنِو، 45۔ اتہِ پٮ۪ٹھ کوٚت وسہِ وۄنۍ؟ گۄڈٕنِکِس سجدس وسہِ، پرِ گۄڈٕ سجدٕچ تسبیح، سبحان ربی الاعلیٰ۔ پرِ وۄنۍ 10 لٹہِ سجدس منٛز۔ کٔژ گٔے؟ 55۔ اتہِ پٮ۪ٹھ وتھِ جلسس منٛز۔ وۄنۍ دوٚیِم سجدٕ نہٕ وۄنۍ، جلسس منٛز پرِ 10 لٹہِ۔ کوٗتاہ گٔے؟ پتہٕ پرِ دوٚیمِس سجدس منٛز بیٚیہِ 10۔ کوٗتاہ گٔے؟ 75۔ پرٛٮ۪تھ أکِس رکعتس گژھن کٔژ یِنۍ؟ 75۔ 75 ضربِ 4 گٔے 300 تسبیح گژھن یِم یِنہِ۔ نبی پاک۔